اکھ زٕ چیپٹر بوزن والٮ۪ن دلچسپی خٲطرٕ۔ اَتھٕ چھُ ایسے یُک ناو۔ اَتھٕ وقتہٕ وِزِ کران کَتھٕ، کَتھن بیوٚن بیوٚن انہار تہٕ اظہار دِتھ کرُن تہٕ کرٛاوُن ہیٚچھناوان۔ اَتھے کُنہِ شُہل تہٕ کُنہِ تِہل۔ آتھٕ رٔسۍ روٗپ تہٕ رنٛگ، انہار تہٕ آہنٛگ، ؤکھرٕ اثر تہٕ کھسر، ییٚتہِ گاہے وۄلساوان تہٕ گاہے امبناوان، برٛنِس منٛز ترساوان تہٕ أچھ چِٹرایہِ منٛز ودناوان۔ أتی مٹہِ مٹہِ دِتھ حوصلہٕ دِوان تہٕ مٔنٛزۍ یوٗر تُلِتھ داوس لٲگِتھ گاٹہٕ پاوان تہٕ مٔنٛزۍ داو زیننٲوِتھ ہتھۍ ہتھی نِوان کٔرِتھ۔ یِہوے اَتھٕ ناوس تہِ تُلان، یِہوے اَتھٕ ٹاوس تہِ تُلان تہٕ بعضے ہٮ۪مت دِتھ مٔنزلس تہِ واتناوان۔ گاہے نوٗر تہٕ گاہے نار، أتی شبنم تہٕ أتی تاپھ۔ اَتھے منٛز دٔریاوَن ہیوٗ شورٕ شر وُزناوان تہٕ گاہے ہٮ۪نرُک آکار پرٛٲوِتھ نٮ۪تہٕ سۄتہٕ۔ اَتھٕ کٮ۪ن انہارن تہٕ آکارن، رۄکھن تہٕ مۄکھن یام گرٛنٛد چھِ ہٮ۪وان کرٕنۍ، تام چھِ یہِ کتھ مانٕنۍ پٮ۪وان زِ اَتھٕ گوٚو اَتھے، بیٚیہِ تہِ سُہ اَتھٕ یُس خیالن اظہار بخشہِ تہٕ اظہارس زٮ۪و۔ اَتھٕ سُہ تہِ أکِس چِترکار سُنٛد، یُس بُرشہٕ سۭتۍ کنواسس پٮ۪ٹھ پننہِ وۄندُک أنٛدرِمہِ حال، خوابن تہٕ خیالن ہُنٛد داتھُر وہرٲوِتھ، وُچھُن تہٕ داچھُن والٮ۪ن اَکہِ بالہٕ کھٲلِتھ بیٚیہِ بالہٕ والان۔ نَین نیٖرٮ۪ن، یارِ وَنن، آبہٕ شارن تہٕ ناگہٕ پۄکھرٮ۪ن ویوٗر تُلناوان۔ سازٕ گرِ ہُنٛد تہِ گوٚو اَتھے، یُس ساز کٔرِتھ نازلہِ شوٗبراوان تہٕ پنُن بیوٚن تہٕ بِدوٗن انہار بخشِتھ اکھ پرٛزنتھ بخشان۔ اَتھے چھُ میٚژِ خۄشبوے وۄتلٲوِتھ تہٕ واوس مُشکٲوِتھ پراکدٕ من رنٛزناوان تہٕ نعمتن ہُنٛد مزٕ تُلنٲوِتھ دہانہٕ میٹھراوان۔ اَتھے تارٕ ضرب دِتھ جلالس تہٕ جمالس مۄٹھوِتھ لاہوتی نغمن شاہ دِوان۔ اَتھے تارِ ضرب دِتھ جلالس تہٕ جمالس مۄٹھوِتھ لاہوتی نغمن شاہ دِوان۔ سازس جوش أنِتھ مٔنزِل بدِ کڑنٕکۍ گۄن ہیٚچھناوان۔ کُنہِ منہٕ کِس تُندرس ۂر دِتھ ریٚکھ وولمُنٮ۪ن کھالان تہٕ کُنہِ شبنم سرٛیٚح پھِرِتھ نارٕ برٛہن مدٕ وٲلِتھ حدٕ رٹان۔ اَتھن واش کٔڈِتھ چھُ گاہے آشن کوٚم کرنٕکۍ خواب وُچھان تہٕ بعضے مژھبلُک باز دِتھ کھوژناوان۔ اَتھے زینگر ژٲنِتھ پٔتِم سٔتِم مٔشرٲوِتھ واوٕ گلٮ۪ن تہِ لاگان، ییٚتہِ مجبوٗری ہٕنٛدِس زالس اندر ہٮ۪نہٕ یِتھ چھُس نہٕ اَتھٕ دارنس چارے لگان۔ گاہے چھُ حٲرٲنی ہٕنٛدِس سمندرس اندر یِرٕ گژھان، ییٚتہِ نہٕ کانٛہہ اَتھٕ ژوٚٹ کٔرِتھ بوٚٹھ ہیٚکٮ۪س کھٲلِتھ تہٕ نہ کُنہِ رنگہٕ اَتھٕ شہلٲوِتھ۔ نتہٕ چھُ ژھریو اَتھو کُنہِ کتھو سۭتۍ اَتھس تل تھاونُک ژھۄنگ تُلۍ ازماوٕنۍ پٮ۪وان، یُتھ زن سُہ حال پیٚیَس نہٕ وُچھنُے، ییٚتہِ قدمس قدمس پٮ۪ٹھ وٲناکھ طوٗفان انگہٕ ڈٲلِتھ روٹہٕ کرنس۔ پرٛٮ۪تھ طرفہٕ باسٮ۪س نارٕے نار، ییٚتہِ ریہن گِنٛدان گِنٛدان اَتھن پھۄکھ دِوان زُو بچاوان تہٕ پیٚیَس، تِکیازِ ییٚتہِ انتظار تہٕ ژلار ٲس مُژرِتھ آسہِ، تتہِ کُس تگن گٔری ہیٚکہِ اَتھٕ روٚٹ کٔرِتھ؟ اَتھٕ قدردانس نعمت، بے قدرس نٔنۍ قیامت۔ اگر وجوٗد مدٕ وٲلِتھ اَتھٕ تگہِ تُلُن، تیٚلہِ کۄسہٕ کٔمی روزِ بنی آدمس؟ أنٛدرِم نِلوٹھ وِگلہِ برٛنٛدس منٛز تہٕ وۄندٕ کِس نبس کھسہِ رحمتُک اوٚبُر تہٕ نوٗرٲنۍ وُزمل ناپناون ہنہِ ہنہِ تہٕ بارانِ رحمت کاسہِ سٲرسٕے زانٛڈ۔ نظرن ژلن ٹھٔرۍ تہِ تہٕ وُٹھن پٮ۪ٹھ کھسن نٔوۍ تہٕ طرح دار نغمہٕ، ییٚتہِ صرف کنن روزِ گژھان دایہِ دُیہِ ہُنٛد کزل نہنٲوزٮ۪م، پرُن کوٚرمُت مٔشرٲوزٮ۪ن تہٕ أنٛدرِم دٲدۍ بلرٲوزٮ۪م، پوٚز مُدُر دگ تھٲوزٮ۪م لدوٕنۍ، یُس چتہٕ ؤترِس روزٮ۪م تچھان تہٕ کوٗران تہٕ پتھ کال یاد پاوان۔ از کالس قدر کرنٲوِتھ یِنہٕ وٲلِس کالس کِژھ سامانہٕ گرناوان۔ تِمو حالو نیایو تہٕ ہۄدُہُریو نِش تھٲوزٮ۪م محفوٗظ، یِم دُژیُتھ کٔرِتھ ناوِ ہٮ۪کن وٲلِتھ۔ سورُے تھٲوزٮ۪م اَتھٕ پِلوُنُے، ییٚتہِ ہٲرۍ تہِ تہٕ ہرُد تہِ روزٮ۪م شادمٲنی شٲمِلِ حال تہٕ لگٮ۪م سونٛچہٕ سوٚتھرِس أتھرٕے، نہ گژھِ آشنُے ناش۔